خلفائے راشدین، جن کے رتبے حسین۔ خلفائے راشدین، جن کے رتبے حسین۔ انتخاب خاتم المرسلین۔ یُس یتھ مدرسس تحت الحمدللہ اکھ بوٚڑ مکتب چلان چھُ ٹاؤن کۄلگٲمِس اندر، درسگاہ خلفائے راشدین، ییٚمِچ کارکردگی سارنٕے معلوٗم چھُ، علاقس چھُ معلوٗم، کۄلگٲمۍ یتھ ٹاؤنسٕے یوت چھُنہٕ معلوٗم کینٛہہ، دوٗر دوٗر چھُ امیُک چرچہٕ۔ اللہ پاک کٔرِن اتھ مزید ترقی نصیب۔ یہِ مکتب چھُ دۄن حصن پٮ۪ٹھ مشتمل۔ لڑکن ہُنٛد چھُ الگ مکتب، تِہنٛدِ خٲطرٕ چھُ پرناونُک نظم الگ۔ بٔچین ہُنٛد چھُ الگ مکتب، تتھ چھِ بٔچی پرناوان۔ سٲنۍ برادر مکرم قاری طارق صٲب چھِس نگرٲنی کران۔ أزیُک یُس یہِ پروگرام چھُ، صرف بٔچین ہٕنٛدِ خٲطرٕ آمُت چُنانچہ تھاونہٕ، غرض کہِ بٔچین گوٚو ایگزام۔ پتہٕ ایگزامس درمیان کٔر یِمو بچیو ساروی واریاہ زیادٕ محنت۔ محنتہٕ پتہٕ یُس رِزَلٹ برونٛہہ کنہِ آو، اکھ ہسا بوزن یِم پنُن رِزَلٹ۔ پرٛٮ۪تھ کٲنٛسہِ انسانس چھِ یہِ فطرت کہِ انسان ییٚلہِ محنت کران، محنتس پٔتۍ کِنۍ چھُ باسان اکوے مقصد آسان کہِ محنتہٕ پتہٕ یُس زن رُت کانٛہہ نتیٖجہٕ تہٕ پھل چھُ آسان، سُہ گوٚژھ مےٚ میلُن۔ یُس تمام امتحانن پٔتۍ کِنۍ یِہوٚے آسان فلسفہٕ۔ امتحان وِزِ چھِ عربیَس منٛز اکھ جملہٕ اکھ، "عند الامتحان یکرم الرجل او یہان۔" امتحان وِزِ چھِ بسا اوقات عزت میلان، اللہ تعالیٰ بچٲیِن، بسا اوقات چھِ گژھان بے عزتی تہِ۔ امتحان چھُ چیٖزٕے تیُتھُے، اتھ آو وننَے امتحان۔ اس لیے سارنٕے امتحانن پٔتۍ کِنۍ چھُ آسان بس مقصد یِہوٚے کہِ کامیٲبی میلہِ۔ پتہٕ چھِ آسان کُنہِ موقعس پٮ۪ٹھ کانٛہہ چیٖز برونٛہہ کنہِ، عہدٕ، نوکری، پونٛسہٕ، باقٕے باقٕے چیٖز۔ تَمہِ سۭتۍ چھِ گژھان امتحانٕچ تیٲری سہل تہٕ آسان۔ اس لیے یُس امتحان دیُتُکھ، اَمہِ پتہٕ سارنٕے اوس ذہنس منٛز میون رِزَلٹ یی برونٛہہ کُن، ٹھیٖک گوٚژھ یُن۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ ساروی کھۄتہٕ اِنسانَس چھِ پنٛنِس دِلَس بشاشت گژھان، ہاں، مےٚ آے نمبر صحیح، مےٚ آیہِ پوزِشن، بہٕ چھَس برونٛہہ پٔچمٕژ امتحانَس منٛز، ماشاء اللہ۔ اس لیے چھِ اِنسانَس اَکھ پنٛنہِ ذات خٲطرٕ تہِ کہِ خوشی چھِ گژھان، گَرَس چھِ خوشی گژھان، پنٛنٮ۪ن ہمشیرَن گژھِ خوشی، ہر اعتبار چھِ خوشی گژھان۔ تَمہِ پَتہٕ چھِ مدرس والٮ۪ن ہٕنٛز آز کوٗشِش کہِ یِمو اَتھ منٛز پوزِشن اَنہِ، کینٛہہ رٕژ کانٛہہ کارکردگی ہٲو۔ خاص طور پر أسۍ ہسا کَرو تِمَن اَکھ حوصلہٕ افزٲیی۔ حوصلہٕ افزٲیی ہٕنٛز شکل چھِ یِمو تھٲومٕژ انعامات چٮ۪ن شکلَن منٛز۔ کہِ أسۍ ہسا دِمو تِمن انعامات، اور انعامات چھِ مُختٔلِف، تِم بوٗزِو تُہۍ پتہٕ پانے۔ یتھ منٛز یِمو غریٖب مدرس آسنہٕ باوجوٗد ٹھیٖک ٹھاک اکھ پونٛسہٕ خرچو، کیازِ مقصدٕے چھُ یِہوٚے قرآن پاکٕچ ترویٖج، کہِ تقریٖباً 1 لچھ رۄپیہِ خرچو یِمو صرف یُس تۄہہِ انعام دِنہٕ یی۔ تہٕ لہذا أزِچ تقریٖب چھِ اَمی خٲطرٕ کہِ آز ہسا گژھو أسۍ تہِ تِہنٛزِ خوشی منٛز شٲمِل، یِمن زن اَتھ امتحانس منٛز بڑیایِچ خوشی میلے۔ لیکن یِمن نہٕ وۄنۍ یِم پوزِشن، سارنٕے ہیٚکن نہٕ پوزِشن میٖلِتھ کینٛہہ، تِمن تہِ چھُنہٕ یعنی غمزدہ گژھُن کینٛہہ، البتہ چھِ ہمت کرٕنۍ کہِ بایا أسۍ تہِ ہسا گٔژھ برونٛہہ کُن پوزِشن ہولڈر بنٕنۍ۔ أسۍ ییٚلہِ پران ٲسۍ، پرنس درمیان اوس اَسہِ آسان کینٛہہ سٲتھی زٕ پانٛژھ ٲسۍ أسۍ، یِم اَسہِ ٲس کوٗشِش کران، بہٕ اوسُس مثلاً بالفرض واے بٕے اگر فٔسٹ یِمہٕ ہا امتحانس منٛز، بیٛاکھ تہِ اوس یی سونٛچان اگر بہٕ یِمہٕ ہا فٔسٹ، بیٛاکھ تہِ اوس یی سونٛچان۔ چنانچہ ییٖتِس کالس أسۍ پوٚر، کٕہٕنۍ چھُنہٕ لگاتار اَسہِ فٔسٹ آمُت، کٕہٕنۍ نہٕ۔ اَکہِ ؤرۍ اوس اَکھ یِوان، بیٚکہِ ؤرۍ اوس بیٛاکھ یِوان، بیٚکہِ ؤرۍ اوس بیٛاکھ، کیٛازِ پرٛٮ۪تھ کانٛہہ اوس کوٗشِش کران کہِ بٕے نَتہٕ بٕے گوٚژھُس۔ اور پَزِچ طریٖقہٕ، تَمہِ سۭتۍ چھِ اِنسان، سٲری چھِ کران کوٗشِش اور رٕتہِ آیہِ چھُ پَکان۔ ییٚمۍ اِنسانَن باسیو ہے بہٕ کَتہِ ہیٚکہٕ برٛونٛہہ کُن پٔکِتھ، ییٚمِس اِنسانَس نہٕ کانٛہہ ٹارگیٹ چھُ آسان، سُہ چھُنہٕ ہٮ۪کان کامیٲبی حٲصِل کٔرِتھ، بِلکُل ہیٚکہِ نہٕ کٔرِتھ، بِلکُل ہیٚکہِ نہٕ کٔرِتھ۔ اس لیے چھُ آسان بَناوُن مقصد پَنُن واریاہ تھوٚد، واریاہ تھوٚد۔ لۄکٹہِ آیُک چھُنہٕ آسان مقصد بَناوُن کینٛہہ۔ اگر اَکھ اِنسان لۄکُٹ مقصد بَنایہِ، سُہ چھُ محنت تہِ لۄکٹُے کَران۔ مقصد چھُ آسان بَناوُن واریاہ تھوٚد۔ اَکھ بٔچی، سۄ چھِ ٹیٖچر۔ سۄ چھِ یہِ واز وغیرہ فیس بُکَس یَتھ یوٗٹیوٗبَس پٮ۪ٹھ بوزان۔ پَتہٕ کوٚر تِمو اوترٕ مےٚ فون، نوٚوُے نوٚوُے۔ بہٕ زانَکھ نہٕ کِہیٖنۍ۔ پَتہٕ دوٚپ تِمو، مُفتی صٲب، مےٚ ہسا چھِ دِلچسپی اَتھ چیٖزَس، ہسا چھِ بہتریٖن قٲبِل ٹیٖچر۔ بہٕ چھُس یَژھان تُہٕنٛدِ پٲٹھۍ پبلِک سپیٖکر بَنُن۔ مےٚ دوٚپ، ماشاء اللہ، یہِ چھِ، مطلب، یہِ چھِ کَتھ شعبَس سۭتۍ؟ یہِ چھِ ایز ٹیٖچر کٲم کران، ماشاء اللہ، ہمشیر بوٗزِو، سۄ چھِ ایز ٹیٖچر کٲم کران، لیکن تٔمِس گول بنوومُت، یہِ گٔے ماسٹری گٔے مےٚ حٲصِل، بہٕ چھَس یِم پرناوان، ییٚتہِ یِم کورِ وورِ چھَسکھ بہٕ پرناوان، لیکن یہِ اکھ یہِ کٲم، یہِ دیٖنٕچ کٲم کران، نہ چھُنہٕ تٔمِس چھُنہٕ، یعنی یِتھ پٲٹھۍ یِمو سانیو کوریو پوٚر، یِمو پوٚر واریاہ، یِمو پوٚر قرآنِ پاک، یِمو پوٚر مثلاً، یِم چھِ قراتَس منٛز تہِ حصہٕ نِوان، یِتھ پٲٹھۍ أسۍ بہٕ پَتھ کُنَتھ وٕچھ، یِمَن چھِ ماشاء اللہ نعتَس سۭتۍ تہِ دِلچسپی، کینٛہہ چھِ وۄنۍ مسٲیِل تہِ چھِ بیٚیہِ یِم پَران، اور یِتھَے پٲٹھۍ چھِ یِم کینٛہہ چھِ عربی کِتاب تہِ پَران، تٔمۍ چھُنہٕ یِمو چیٖزو منٛز کٕہٕنۍ پوٚرمُت، سۄ چھِ آز پَران وۄنۍ آن لاین قرآنِ پاک۔ آن لاین کوٚرُن قرآنِ پاک پَنُن درست، حروفَن ہُنٛد صحت اور سۄ کامہِ ہن تہِ کَران، لیکن بہٕ چھُس وَنان تٔمۍ سُنٛد مقصد یُس چھُ، بہٕ کیٛاہ گژھٕ بَنُن؟ پبلک سپیکر، اور تَمہِ خٲطرٕ چھِ سۄ کوٗشِش کٔرِتھ، سۄ گٔے کُنہِ حدس تام کامیاب۔ اللہ پاک کٔرِنَس مزید کامیٲبی عطا۔ تہٕ اس لیے، مطلب، بہٕ چھُس وَنان یہِ چیٖز کہِ کَتھ مٲدانَس منٛز مقصد کیٛاہ بنووُن، اور اللہ تعالیٰ چھُ تٔمِس تَمی اعتبار تِم وَتہٕ ہاوان تہِ وٕنکیٚنَس۔ اس لیے پَزِ سانٮ۪ن یِمَن تمام بَچَن، یِم زَن اَسہِ یَتھ مکتبَس منٛز پَران چھِ، تِمَن تہِ پَزِ پنٛنہِ زِندگی ہُنٛد کانٛہہ نَتہٕ کانٛہہ مقصد مُتعین۔ آ، بِلکُل۔ اَصٕل پٲٹھۍ چھُ سَمجھُن، یُس یہِ دُنیاہُک، یُس ییٚتہِ کانٛہہ پاس گوٚو، مثلاً، سانہِ بٔچی چھِ پَران دُنیٲوی علوٗم تہِ، یِم چھِ پَران، مطلب، انگریزی چھِ پَران، اُردو چھِ پَران، فِزِکٕس، کیمِسٹرٛی، زالجی، کیٛاہ کیٛاہ سَبجَکٹٕس چھِ پَران، اور بٕتھِ چھِ الگ الگ شعبَن منٛز پَتہٕ گژھان، تَتہِ چھِ یِم ڈِگری کَران حٲصِل۔ ٹھیٖک چھُ، یہِ سٲلِم چھُ ٹھیٖک چھُ، اَمیُک نیرِ رِزَلٹ، یہِ نیرِ دُنیاہَس منٛز، لیکن یُس اَصٕل زِندگی ہُنٛد رِزَلٹ چھُ، سُہ کَر یی؟ مرنہٕ وِزِ یِن تَمِکۍ اثرات نظرِ۔ یعنی کامیاب چھُ اکھ اِنسان بٕتھِ، یہِ تٔمِس موتہٕ وِزِ یی نظرِ۔ اکھ اِنسان چھا ناکام، سُہ تہِ یی تٔمِس کَمہِ وقتہٕ نظرِ؟ آ، بِلکُل۔ اللہ اکبر۔ قرآن پاکس منٛز یُس أسۍ اَمہِ پارِ منٛز سورہ چھِ پران، اللہ تبارک و تعالیٰ چھُ تَتھ منٛز ٲخیٖرس منٛز آیتس منٛز فرماوان کہِ کینٛژن اِنسانن یی مرنہٕ وِزِ ملک یِنکھ روح کڑنہٕ وِزِ تہٕ تِم کرنکھ آلو۔ کیٛاہ دَپنکھ؟ يا أيتها النفس المطمئنة۔ اے اطمینان والہِ نفسہٕ، یہِ چھُ أہنٛدِس روحس یِوان خطاب کرنہٕ یُس مرن وول نفر چھُ۔ یہِ ٲسۍتن مرد، یہِ ٲسۍتن خاتوٗن، أمِس چھِ آلو کران یِم زن یِم ملک أمِس ٲے روح کڑنہِ۔ اے اطمینان والہِ نفسہٕ، کیٛاہ چھُس ونان؟ ارجعي إلى ربك راضية مرضية۔ وَل سا ہے، اللہ پاک چھُ آلو کران۔ اللہ پاک کیٛاہ چھُ کران؟ چلو اللہ کے یہاں۔ کِتھ پٲٹھۍ پککھ ژٕ؟ راضية مرضية۔ حالت چھِ یہِ، حالت چھِ یہِ کہِ ژٕ چھُکھ تٔمِس رٲضۍ، سُہ چھُے ژےٚ رٲضۍ۔ سُہ چھُے ژےٚ رٲضۍ، ژٕ چھُکھ تٔمِس رٲضۍ۔ پکھ سا، اللہ پاک کیٛاہ چھُے ژھانڈان؟ آلو چھُے کران۔ یی کینٛژن نفرن وننہٕ۔ دُنیاہس منٛز ییٚمہِ وقتہٕ موت تِمن یی نا، ملک الموت یِن روح یی کڑنہٕ، تٔمِس چھِ آسان ملکن ہٕنٛز اکھ جماعت سۭتۍ، یِم یہِ روح چھُ بٕتھِ پکناوان، أمِس وَنن یہِ تٔمِس، يا أيتها النفس المطمئنة ارجعي إلى ربك راضية مرضية۔ اس کے بعد فادخلي في عبادي۔ بٕتھِ ییٚلہِ محشر آسہِ، اللہ پاک وَنٮ۪س وۄنۍ، یہِ ہن چھِ محشرٕچ یہِ ہن، ہُہ ہن چھِ مرنہٕ وِزِچ، یہِ کلام ہن گژھِ محشرن۔ فادخلي في عبادي۔ وۄنۍ کیٛاہ چھِ میٲنۍ نیک بندٕ؟ وۄنۍ کیٛاہ چھِ میٲنۍ نیک؟ من النبيين والصديقين والشهداء والصالحين۔ چار طبقے ہیں وہاں نیکوں کے۔ وۄنۍ کیٛاہ چھِ انبیاء کرام؟ اَتہِ چھِ صدیقین، شہداء، اولیاء کرام، صحابہ چھِ ییٚتہِ سٲری۔ نیر سا ژٕ تہِ اَژ یِمنٕے منٛز۔ تُہۍ وٕچھِو مےٚ کُن، دائیں بائیں مت دیکھو، زندگی بھر ہم نے دائیں بائیں دیکھا، ہماری آنکھ کہاں قابو میں ہے، اسی لیے تو نہیں ہے۔ کیٛاہ دوٚپُکھ؟ نیر سا فادخلي في عبادي، یہِ کیٛاہ چھِ میٲنۍ نیک بندٕ، ژٕ اَژ کَمَن منٛز؟ یِمنٕے منٛز۔ ییٚلہِ وَنان، وادخلي جنتي، وہ جنت میری پڑی ہے، جاؤ جنت میں داخل ہو جاؤ۔ کینٛژن یہِ اَمہِ اعتبار گویا کہِ یہِ چھِ دٔلیٖل، ییٚمِس اِنسانَس اَمہِ اعتبار روح نیرِ، یہِ چھُ بٕتھِ کامیاب۔ یعنی یہِ میلہِ أتی أمِس اثر۔ ییٚمہِ زِندگی ہِنٛدِ کامیٲبی تہٕ ناکٲمی ہُنٛد چھُ اِنسانَس نظرِ ییٚتی اثر یِوان۔ دوٚیمٮ۪ن الفاظن منٛز، أکِس اِنسانَس میلہِ، اَکھ اِنسان یُس زَن ییٚتہِ نیکی چھُ کَران، أمِس میلہِ بدلہٕ، أمِس میلہِ بدلہٕ ییٚتہِ تہِ تہٕ، لیکن ییٚتہِ میلٮ۪س لۄکٹہِ آیہِ، اَصٕل بدلہٕ کَتہِ چھُس رَٹُن؟ اَصٕل چھُس۔ اَکھ اِنسان چھُ جُرُم کَران، من يعمل سوءا يجز به، ییٚمۍ جُرُم کٔرۍ، بُرٲیی کٔرۍ، تٔمِس چھُ بدلہٕ ضروٗر رَٹُن۔ لۄکٹہِ آیہِ چھُس رَٹُن ییٚتہِ، بَڑِ آیہِ کَتہِ چھُس رَٹُن؟ بَڑِ آیہِ چھُس رَٹُن تَتی، بَڑِ آیہِ چھُس تَتی رَٹُن۔ اس لیے بہرحال اَسہِ چھُ اَصٕل پٲٹھۍ سَمجھُن یہِ۔ مےٚ ووٚن گۄڈَے، یِمو تہِ کامیٲبی حٲصِل کٔر، تِمَن دِمو أسۍ انعام، تِم چھِ یقیناً انعامَس لایق۔ لیکن اَمہِ برونٛہہ تہِ چھُ اَسہِ سبق۔ سون سبق چھُنہٕ ییٚتی کینٛہہ کہِ أسۍ گژھو آز کامیاب۔ اَصٕل چھِ صرف تہٕ صرف یہِ پرٛٮ۪کٹِس، ییٚتہِ چھِ کامیٲبی ہٕنٛز، أسۍ گژھِ کَتہِ گژھٕنۍ کامیاب؟ بس، یہِ چھُ ذہنَس منٛز تھاوُن۔ اصل کامیابی وہ ہے۔ اَوَے پٔرۍ مےٚ مُختٔلِف جایَن قرآن پاکٕکۍ آیات۔ کیٛاہ؟ قد افلح من تزکیٰ۔ اللہ تعالیٰ کیٛاہ فرمان؟ دوٚپُن، دٮ۪ماغ منٛز کٔڑِو یہِ چیٖز، یقیٖن تھٲیِو اَمہِ چیٖزُک تُہۍ، یقیٖن تھٲیِو کہِ سُہ شخص گوٚو کامیاب، ییٚمِس دِل گوٚو صاف، ییٚمِس نہٕ دِلَس منٛز حسد اوس کِہیٖنۍ، ییٚمِس دِلَس منٛز یِم غلط جذبات چھِ آسان، غلط چیٖز چھِ آسان، مثلاً بُخل چھُ، یہِ درٛووُس دِلہٕ منٛز، تکبر چھُ، یہِ درٛووُس دِلہٕ منٛز، شرارت چھُ، یہِ تہِ درٛووُس، یِتھَے پٲٹھۍ تھٮ۪ک تھٮ۪ک چھُ، یہِ تہِ درٛووُس، دُنیاہُک محبت چھُ، یہِ تہِ درٛووُس، شہرتٕچ طلب چھِ، بٕے گوٚژھُس مشہوٗر بَنُن، عہدٕ وول بَنُن، یہِ تہِ درٛووُس۔ یِم غلط چیٖز ییٚمِس سٲری درٛاے، فرمووُکھ سُہ کیٛاہ گوٚو؟ تو اللہ کہتے ہیں اس کو کامیاب۔ اللہ پاک چھُ فرماوان، یہِ چھُ کامیاب، یہ کامیاب ہے۔ بیٚیہِ بیٚکِس جایہِ فرموو، قد افلح من زکاہا، یہِ تہِ ووٚنُکھ ٹھیٖک، ییٚمِس دِلَس گٔے صفٲیی، سُہ کیٛاہ چھُ؟ سُہ تہِ چھُ کامیاب۔ اور بیٚکِس جایہِ فرمووُکھ، قد افلح المؤمنون، تِم مومِن گٔے کامیاب، تِم گٔے کامیاب۔ الذین هم فی صلاتهم خاشعون، یِمن اکھ چیٖز یہِ چھُ، تِمن چھُ نٮ۪مازِ منٛز مُکمل دھیان آسان۔ کٔمۍ سُنٛد؟ تو یہِ کامیابی، کامیاب اِنسان ہٕنٛدۍ کم کم صفات آسن۔ اور بیٚکِس جایہِ فرمووُکھ، اللہ اکبر، فمن زحزح عن النار، کتھ چھِ یِہوٚے، یُس پگاہ جہنم نِش بچاونہٕ آو، کیٛازِ جنت تہِ چھُ، جہنم تہِ چھُ۔ یُس جہنم نِش بچاونہٕ آو، وأدخل الجنة، ایڈمِشن میلیو تٔمِس کتھ منٛز؟ جنتس منٛز۔ قرآن کرِ، فقد فاز، یہ ہے کامیاب۔ گوٚو دُنیہٕچ تمام کامیٲبی، تِم ییٚمہِ رنٛگہٕ تہِ أسۍ حٲصِل کرو، تِم چھِ ییٚتہِ چہِ لۄکچہِ کامیٲبی۔ اصل کامیٲبی کُس؟ ییٚمِس جہنم نِش نجات میلیو، جنتس منٛز میلیوس ایڈمِشن۔ اور یہِ کامیٲبی کمہِ رنٛگہٕ گژھِ شروٗع؟ ییٚمِس پتہٕ جنتس منٛز اَژِ، سُہ آسہِ پتہٕ، لیکن شروٗع کمہِ اعتبارٕ گژھِ؟ اللہ پاک چھُ فرماوان، اکھ رِزلٹ ووٚنوُ اَسہِ ییٚتہِ، أسۍ وَنو وۄنۍ یِمن رِزلٹ کٔمِس کیٛاہ چھُ، پتہٕ دِمو أسۍ انعام، کیٛازِ یہِ چھُ قانوٗن دُنیہُک۔ اللہ پاکن تہِ چھُ یِہوٚے سسٹم تھوٚومُت۔ ہے، یُس کامیاب گژھِ، تٔمِس دی اللہ پاک انعام، دِیَس نا انعام؟ حدیث پاکس منٛز چھُنہٕ آمُت، یہِ چھُ بوٗزمُت حضرت معاذ جہنی رضی اللہ تعالیٰ عنہ فرمان، ییٚمۍ شخصن، ییٚمۍ اولادن دُنیاہس منٛز قرآن پاک حفظ کوٚر، چاہے سۄ کوٗر آسہِ، چاہے سُہ لڑکہٕ آسہِ، لڑکن یا بچی یا بچن، أمۍ کوٚر قرآن پاک حفظ، لیکن مول بنیو أمِس ذٔریعہٕ، وسیٖلہٕ، أہٕنٛدِ ذٔریعہٕ أمۍ کٔر محنت، یہِ بنیو۔ فرمووُکھ، اَمہِ پتہٕ کوٚر أمۍ قرآن پاکس پٮ۪ٹھ عمل تہِ أمۍ بچن۔ ییٚلہِ محشر کِس مٲدانس منٛز آسہِ، أہٕنٛدِس مٲلِس میلہِ انعام، أہٕنٛزِ ماجہِ میلہِ انعام۔ تَمہِ دۄہ کیٛاہ میلہِ اَسہِ؟ تیُتھ تاج ییٚلہِ أہٕنٛدِس مٲلِس تہٕ ماجہِ لاگنہٕ، فرمووُکھ، تیُتھ تاج، نوٗر آسہِ تَتھ تیُتھ، گاش آسہِ تیُتھ، یُتھ دُنیاہُک آفتاب بنٛد چھُ تَتہِ۔ یوٗت آسہِ تَتھ تاجس گاش پرزلوُن کہِ أہٕنٛدِس مٲلِس ماجہِ میلہِ۔ فرمووُکھ، تُہۍ سوٗنٛچِو، یہِ آفتاب چھُیی نہٕ تُہُنٛد۔ وۄنۍ سوٗنٛچِو، ییٚلہِ وۄنۍ تُہۍ یِیِو یہِ عطا کرنہٕ، تُہٕنٛز حالت کیٛاہ آسہِ؟ یہِ کٔمِس میلہِ انعام؟ ارے مٲلِس ماجہِ۔ تٔمۍ کیٛاہ کوٚر؟ تٔمۍ کوٚر کٲم، تٔمۍ پرنوو بچہِ۔ ییٚتہِ چھَنہٕ کینٛہہ والدہ تہِ آسن، ییٚتٮ۪ن بوزن والٮ۪ن منٛز آسن، آسن نہ؟ کٕم آسن؟ والدہ تہِ آسن، ماجہِ تہِ آسن۔ اور مثلاً اگر وۄنۍ سارے ماجہِ آسن نہٕ تِم کینٛہہ، لیکن یِم کورِ چھِ، اللہ پاک بنایہِ یِمن تہِ بٕتھِ، اللہ پاک سارنٕے بنٲینکھ ماجہِ، کیٛازِ آز چھُ بوٚڑ اکھ مسلہٕ اولاد آسُن تہِ۔ ییٚمہِ وقتہٕ بٕتھِ ماجہِ آسن یا یِم وٕنکیٚنَس ماجہِ آسن، تِم سونٛچن کہِ بھایا، یہِ چھُ مےٚ سہارٕ، سُہ چھُ میون سرمایہِ چھُ اولاد۔ بہٕ کیٛازِ بناوَن نہٕ یہِ دیٖندار؟ بہٕ بَنہٕ ذٔریعہٕ أمِس قرآن پاک کَرِ یاد۔ بہٕ بَنہٕ ذٔریعہٕ، مےٚ بَنہِ پگاہ یہِ، پگاہ بَنہِ مےٚ یہِ دستار گنٛڈنُک ذٔریعہٕ، بَنٮ۪س نا؟ بہرحال، یہِ گوٚو أمِس، أمِس بَچَس کیٛاہ میلہِ؟ یعنی یہِ گوٚو مٲلِس ماجہِ، بَچَس کیٛاہ میلہِ؟ أسۍ ہٮ۪کو نہٕ سُہ سوٗنٛچِتھ۔ اس لیے اصل کامیٲبی چھِ، اصل انعام کتہِ چھِ رٹٕنۍ؟ اصل چھِ تتی رٹٕنۍ، تتی چھِ رٹٕنۍ۔ لیکن معاملہٕ چھُنہٕ ییٚتیُک، یُس انعام أسۍ دِمو، لیکن اصل چھِ اَسہِ فکر ییٚتہِ کرٕنۍ کتِچ؟ تتِچ چھا، تتِچ۔ کیٛاہ ووٚن قرآن پاکن؟ تتہِ کِتھ پٲٹھۍ رٔٹِو تُہۍ؟ کیٛاہ رٔٹِو؟ فرمووُکھ، یِم پاس آسن، تِم چھِ پاس، یِم فیل آسن۔ فَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِيَمِينِهِ۔ پاسس میلہِ مارکس کارڈ، ہے رٹھ حظ، یہِ چھُ مارکس کارڈ دٔچھنِس اتھس منٛز۔ نمبراتن ہُنٛد یُس زن أمِس یہِ پرچی چھِ، یہِ کتھ منٛز میلٮ۪س؟ رٹھ سا، یہِ چھُ تتیُک طریٖقہٕ۔ یُس ہسا دٔچھنِس اتھس منٛز ییٚمِس دِنہٕ یی، سُہ چھُ کامیاب، یہِ چھِ نِشٲنی۔ فرمووُکھ، ییٚلہِ یہِ رٹہِ، أمِس ونن وۄنۍ واریاہ یِم کورِ، اکھ بیٛاکھ دپٮ۪س، ژٕ کِتھ پٲٹھۍ گٔیکھ پاس؟ کتھ امتحانس؟ ہے، ییٚتہِ نسا خلفائے راشدینس منٛز آیکھ ژٕ فسٹ۔ کتھ امتحانس؟ ٲخرت کِس۔ اکھ، ژٕ کِتھ پٲٹھۍ پاس؟ ٲخر ژےٚ میلی وۄنۍ۔ گۄڈٕ دِیہِ کرٛٮ۪کہٕ ناد، یہِ کَرِ شور، تُلہِ دُنیاہَس کَلَس پٮ۪ٹھ۔ ہاو اقرءوا کتابیہ، تُہۍ گژھو یہِ۔ وٕچھ، بہٕ آے پاس۔ یہِ آے سارنٕے أکِس أکِس مارکس کارڈ۔ کیٛازِ؟ ہے، ہاے کِنہٕ نہٕ؟ فطرت۔ مےٚ چھُ یاد اَکہِ دۄہ ییٚلہِ أسۍ، کُس تام کلاس اوس، شاید اوس لۄکٹیو کلاسو منٛزٕے۔ پَتہٕ اوس سہ ماہی گژھان، سہ ماہی گوٚو مدرسَس منٛز 3 رٮ۪تَن ہُنٛد امتحان۔ تہٕ کُس تام کلاس اوس، پَتہٕ اوس کوٚرُکھ بورڈَس پٮ۪ٹھ کوٚرُکھ نٮ۪برٕ کَنہِ چھِنہ لاگان سُہ رِزَلٹ۔ بہٕ اوسُس فٔسٹ تَتھ۔ اما پٔہر کھنٛڈ گوٚو، ییٚلہِ بہٕ چھُس وٕچھان تہٕ وٕچھان۔ چھِنہ اِنسٲنی فطرت، یہِ کَتہِ چھُ لٲگِتھ؟ بہٕ چھُس سَمجھان، مطلب، بورڈَس چھُ لٲگِتھ، بہٕ چھُس یِوان تہٕ وٕچھان، پیٖشنَس تہِ آوُس تہٕ وٕچھُن، دِگرَس تہِ آوُس۔ یہِ کَتہِ بدلہِ؟ یہِ چھُ تی، لیکن وہ اندر ہے نا، وہ یُس أنٛدرٕ اِنسانَس چیٖز چھُ۔ اگر پَزی کاغذ اورُک مےٚ اَتھِ، یہِ کوٚت نِمہٕ ہن بہٕ؟ مگر یہِ ما چھُ اجازت اَتٮ۪ن ہٹاونَس، آسان چھُ اَتھ نیٚبٕرۍ کِنۍ چھُ بنٛد تھٲومٕتۍ یہِ۔ لیکن پھر بھی بار بار دیکھتا ہوں، بار بار دیکھتا ہوں۔ یہِ فطرت چھِنہ ہاوان، بہٕ چھُس پاس۔ ژٕ وٕچھ، اگر اخبارَس منٛز آسہِ ناو آمُت کٲنٛسہِ ہٕنٛز پوزِشن منٛز، سُہ چھُ تھاوان تَتھ فوٹو تُلِتھ، کٹِنٛگ تہِ گرِ تھاوان، پَتہٕ فونَس منٛز تھاوان أتی۔ زندگی بھر چھُ پَتہٕ آسان، وٕچھ ژےٚ چھےٚ پَے یہِ کیٛاہ چھُ؟ صحیح چھا کِنہٕ غلط؟ اِنسٲنی فطرت ہے۔ اس لیے یُس وۄنۍ اَمہِ دۄہ گژھِ پاس، یہِ تہِ کَرِ تی، پننہِ خوشی ہُنٛد یہِ، ہاؤم اقرءوا کتابیہ، ؤلِو وٕچھِو، وٕچھِو، پٔرِو، تُہۍ وٕچھِو مےٚ کۭتیٛاہ نمبر۔ چلو، یہِ گوٚو خوشی ہُنٛد اظہار۔ وۄنۍ وَنہِ مےٚ، دوٚپُس، ہے، پاس کِتھ پٲٹھۍ؟ کَتھ مہ سا کٔرِو ہے۔ کوریو، کَتھ مہ کٔرِو۔ کوریو، کَتھ مہ کٔرِو گوٚبرو۔ تۄہہِ کُن دِژاے نظرِ، تُہۍ کوٚروٕ مجبوٗر۔ کیٛاہ ووٚنُکھ؟ دوٚپُن، ہے، سردی گرمی ییٚلہِ برداشت کرو دیٖنہٕ خٲطرٕ، اَتھ تہِ چھُ ثواب، کِنہٕ نہٕ؟ آ، پَزی چھُ ثواب۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر حج کِس موقعس پٮ۪ٹھ 5.5 گھنٹن عرفات کِس مٲدانس منٛز کھڑا کھڑا دُعا، تاپہٕ کرٛایہِ منٛز۔ کۭتِس کالس؟ 5.5 گھنٹہٕ۔ مشقتس چھُ ثواب۔ ییٚلہِ أسۍ دۄہے آرام ژھانٛڈو، تیٚلہِ کیٛاہ بنہِ؟ آرام کتہِ چھُ؟ آرام چھُ قبرِ منٛز کرُن۔ ییٚتہِ گوٚو کرُن ٹھیٖک ٹھاک، کمٕے کمٕے نِندٕر۔ اصل نِندٕر کتہِ چھِ پتہٕ؟ پتہٕ چھُ شٔنگتھٕے مۄکلیو کارا۔ ییٚتہِ چھُنہٕ آسان یِمن نِندرن پِندرن سنُن۔ نہ، نہ، نہ چھُ آسان ییٚتہِ کینٛژھا ووت ووت یورٕ بقولِ مُفتی صٲب، مومِن چھُنہٕ آسان اَتھ تہِ سَنان کینٛہہ۔ اَتھ چھا مرژٕوانٛگن کَم کِنہٕ اَتھ چھِ میوٗٹھ چھُ سا کِنہٕ نہ چھُ، یار، یہِ چھُ پَکان، یہِ چھُ پَکنٕچ ضروٗرت۔ مومِن چھُنہٕ بیوٚش تہِ آسان کینٛہہ۔ میلیو تہٕ پوٚک۔ ییٚتہِ چھُنہٕ یِمن کھٮ۪ن چٮ۪نَس لارُن کینٛہہ، فِراک یَزارَن لارُن، سۄن تہٕ چٲنۍ کٔمِس کَپٲرۍ چھُ، کٔمِس کیُتھ چھُ رنٛگ۔ نہیں، ان چیزوں کے پیچھے کیا پڑیں گے؟ یُس یِمن چیٖزن چھُنہٕ پتہ لگان، تٔمِس چھُ مقصد گژھان فوت، تٔمِس چھُنہٕ مقصد میلان۔ بہرحال، وۄنۍ وَنن أمِس، دَپٮ۪س، "ژٕ کِتھ گٔیَکھ پاس؟ ژےٚ چھُے پوزِشن، ژےٚ کیٛاہ؟" یہِ کیٛاہ دَپہِ؟ وۄنۍ دیکھو، یہ جملہ کیا کہے گی۔ یہِ کیٛاہ وَنہِ جملہٕ؟ دَپہِ، "انی ظننت انی ملاق حسابیہ۔" ہے، بہٕ ییٚلہِ دُنیاہَس منٛز اوسُس نا، مےٚ اوسُکھ یہِ کَتھ فِکرِ تٲرمٕژ، مٲلۍ ماجہِ، اِمام صٲبَن، حٲفظ صٲبَن، پَرناوَن واجنہِ پنٛنہِ ہمشیرَن، اَصٕل پٲٹھۍ ٲس مےٚ فِکرِ تھٲومٕژ، ہے، یُس یہِ زندگی چھےٚ نا، اَتھ چھُ پَگاہ حِساب۔ کیٛاہ چھے؟ یُس ژےٚ تنہٲیی چھے نا، یہِ چھے نہٕ تنہٲیی کینٛہہ، یہِ چھِ خۄدایَس نِش بالکل کلیئر۔ یہِ ہسا چھُ پگاہ حِساب۔ مےٚ اوس پختہٕ یقیٖن دُنیاہَس منٛز، انی ملاق حسابیہ، مےٚ چھُ خۄدایَس برونٛٹھ کَنہِ پگاہ کیٛاہ دیُن؟ ییٚلہِ مےٚ یہِ تصوُر روٗد، أسۍ حظ پنٛنٮ۪ن أچھَن تہِ قابوٗ کٔرِتھ، پنٛنِس بدنَس تہِ قابوٗ کٔرِتھ، پنٛنہِ زبٲنۍ تہِ قابوٗ کٔرِتھ۔ بہٕ اوسُس نہٕ کٲنٛسہِ تکلیٖف واتان، ہے، مےٚ چھُ پگاہ حِساب، ٲخٕر مےٚ چھُ نظر۔ مطلب، ییٚتٮ۪ن چھِ یِم کورِ پَران، آسان یَتھ ہالَس منٛز چھُنہ، یہِ چھُ ہالَس برونٛہہ کَنہِ چھُ، یَتھ منٛز چھِ کورِ آسان پَران۔ اَپٲرۍ چھُ قٲری صٲب تۄہہِ آسان بِہِتھ، CC camera. یُس تہِ یَتھ کَمرَس منٛز آسہِ، ہیٚکیٛاہ سُہ حرکت ہورٕ یورٕ کینٛہہ کٔرِتھ؟ کُچھ بھی نہیں، کیٛازِ؟ کیمرہ لگا ہے۔ یہ کیمرہ لگا ہے اِنسانَس، یُس یہِ تصوُر، او ہاں، کیمرہ لگا ہے۔ میٛٲنۍ اَکھ اَکھ حرکت چھِ گژھان کیچ۔ گوٚو یَتھ ہالَس منٛز ییٖتِس کالَس أسۍ بیٚہمو، تیٖتِس کالَس روزو أسۍ سۄکھٕ۔ سۄکھٕ مطلب گوٚو سیٚدۍ پٲٹھۍ۔ روزوا کِنہٕ نہٕ؟ کٔمۍ؟ کیمرہ کی نگرانی ہے۔ ییٚمِس اِنسان یَتھ، یعنی یَتھ حالَس منٛز یُس تصوُرَس چھُ، کیمرہ کی نگرانی ہے۔ اس سے باہر، ییٚمہِ نٮ۪بر چھَنہٕ کیمرٕچ نگرٲنی، اَتہِ پٮ۪ٹھ چھِ أسۍ اَکھ أکِس دَکہٕ تہِ دِوان۔ شُرۍ آیہِ، اَکھ أکِس بوٗٹَس ٹھِل تہِ دِوان، کیوں وہاں کیمرہ نہیں ہے، ییٚتہِ کَروا سۄ حرکت؟ نہیں۔ تو اللہ تعالیٰ نے یہی تو کہا، الم یعلم بان اللہ یریٰ، بندے تو جانتا نہیں، اللہ تجھے دیکھ رہا ہے۔ ان ربک لبالمرصاد، اللہ نے تمہاری نگرانی کے لیے کیمرہ لگائے ہیں۔ کتنے کیمرہ؟ ہر جگہ کیمرہ۔ ییٚمِس اِنسانَس پَزِ یہِ تصوُر آو، میں کیمرہ کی نگرانی میں ہوں، تنہائی ہے، جلوت ہے، چاہے یہِ اَنہِ گٔٹِس منٛز چھا، چاہے کانٛہہ بنٛد کمرَس منٛز چھا، کانٛہہ چھا نہ چھا، ییٚمِس اِنسانَس یہِ تصوُر آو، بہٕ چھُس کیمراہن ہٕنٛز نگرٲنی منٛز، یہ غلط حرکت کرے گا؟ یہِ کوٗر چھِ یی وَنان، مےٚ اوس نا پختہٕ تصوُر، مےٚ چھُ پگاہ یَتھ سٲرسٕے نگرٲنی چھِ وٕنکیٚس چلان، پگاہ چھُ مےٚ پگاہ حِساب۔ اور حِساب چھُنہٕ دیُن مِلٹری والٮ۪ن نِش۔ مطلب، اگر کُنہِ موقعہٕ مےٚ کوٚرُکھ اوترٕ اَکہِ دۄہ، دوٚپُکھ، "ہے، وَلہٕ سا یوٗرۍ یہِ، فون ہسا ییٖزِ اَکہِ دۄہ۔" تہٕ ہسا یہِ، صُبحَس ہسا ییٖزِ۔ کالٕے چھُس بہٕ وٕچھان اَتھ، حالانکہِ تَتھ منٛز کیٛاہ آسہِ ہا؟ یُس مےٚ باسیو پَنٕنۍ کِنۍ ڈِلیٖٹ کَرٕنۍ، کیٛاہ تام کَرُن، صُبحَس 500 صدقہٕ، پَتہٕ یہِ ہسا یہِ زٕ رکٲژ نفل، استغفار کٔرۍ کٔرۍ، زارٕ پار کٔرۍ کٔرۍ، زٕ نفر سُفٲرشی تُلِتھ، کیٛازِ؟ مِلٹری والٮ۪ن چھُ ہاوُن فون۔ اور یہِ چھُنہٕ میونُے یوت معاملہٕ کینٛہہ، قٲری صٲب اگر ژےٚ تہِ کَرنَے، ژٕ تہِ کَرَکھ یی۔ گژھُن کٕمَن نِش چھُم فون ہٮ۪تھ؟ یعنی بیٚیہِ چھِ پَتہ کِہیٖنۍ چھُنہٕ یی نہٕ، لیکِن تیٚلہِ تہِ کوٗتاہ گابرے۔ ٹھیٖک؟ اَتھ ہٮ۪کو نہٕ، اَتھ فونَس ہٮ۪کو أسۍ، یہِ ہٮ۪کو أسۍ کٔرِتھ آبَس دٲرِتھ، دَپوس مۄکلیو۔ رۄپیَن 2000 کھٮ۪مو کَم، پَرواے چھُنہٕ کینٛہہ، مۄکلیو۔ یہِ ہٮ۪کو أسۍ ریسٹور تہِ کٔرِتھ، یہِ ہٮ۪کو أسۍ فایِل تہِ ییٚتہِ تھٲوِتھ، مُمکِن چھُ تٔمِس یی نہٕ نظرِ۔ یہِ ہٮ۪کو تٔمِس زارٕ پار سُفٲرشہِ ہِنٛدِ ذٔریعہٕ تہِ ہٮ۪کو تَتہِ یَلہٕ ترٛٲوِتھ پان، یا ہٮ۪کو أسۍ پَتہٕ مثلاً تٔمِس رِشوت کِس ناوَس پٮ۪ٹھ تہِ ہٮ۪کو پَنُن پان بَچٲوِتھ۔ گوٚو اَتٮ۪ن چھِ 10 شکلہٕ اگر کٔمی آسن بَچاونٕچہِ، لیکن جب اللہ کے دربار میں اپنا دل کا موبائل لے کے جائے گا، کون سی چیز ڈیلیٹ کی جا سکتی ہے؟ کانٛہہ چیٖز ہیٚکیٛاہ ڈیلیٹ گٔژھِتھ؟ کُس کَرِ سُفٲرِش؟ کیٛاہ دِموس رِشوت؟ کانٛہہ شکل چھا تَتٮ۪تھ چھوٹنٕچ؟ ایک شکل نہیں ہے چھوٹنے کی۔ بس یہِ چھُ تصورس منٛز۔ وایا، تَتہِ چھُنہٕ کٕہٕنۍ بکار یِنہٕ وول، کٕہٕنۍ چیٖز چھُنہٕ بکار یِنہٕ وول۔ ییٚمِس یہِ دوٚپمَس، مےٚ اوس نہٕ یِہوٚے تصور، مےٚ چھِ ییٚتہِ نگرٲنی اور خۄدایَس نِش چھُم حساب، اس لیے گُزٲرٕم یہِ زندگی تَمی اعتبار، بہٕ چھُسَے پاس۔ اچھا، گوٚو اکھ، یہِ گوٚو کامیاب اِنسان، کامیاب کورِ ہُنٛد معاملہٕ۔ بیٛاکھ آسہِ، اللہ تعالیٰ کٔرِنۍ حفاظت سانٮ۪ن سارنٕے کورٮ۪ن تہٕ اَسہِ ہٮ۪ژَن۔ یہِ بیٛاکھ آسہِ سُہ، ییٚمِس وۄنۍ رِزَلٹ میلہِ کھوورِس اَتھَس منٛز۔ وَأَمَّا مَنْ أُوتِيَ كِتَابَهُ بِشِمَالِهِ۔ بیٛاکھ آسہِ، ییٚمِس میلہِ رِزَلٹ کَتھ اَتھَس؟ کیٛاہ چھُ؟ یہِ چھِ دٔلیٖل، یہِ چھِ ناکام، یہِ چھُ بِچور فیل۔ أمِس تہِ وَنن وۄنۍ پننہِ یِتھ پٲٹھۍ، یِم نہٕ کینٛہہ پاس آسَن، تِم وَننَس، "ژےٚ کیٛاہ گوٚوُے؟ ٲخٕر ژٕ تہِ اوسُکھ تَتی پَران، ہاں؟" قٲری صٲب، ژٕ تہِ اوسُکھ تَتی پَران، بہٕ تہِ اوسُس تَتی پَران۔ ژےٚ تہِ اوسُے قٲری صٲبٕے پَرناوان، ہاں؟ مےٚ تہِ اوس قٲری صٲبٕے پَرناوان۔ ژٕ تہِ اوسُکھ لَرِ سٲنِسٕے مکانَس ہمساے، أسۍ تہِ ٲسۍ ہمساے۔ ژٕ تہِ ٲسٕکھ تٔتھۍ کالجَس یونیورسٹی پَران، بہٕ تہِ اوسُس تٔتی پَران۔ ٲخٕر ژٕ کِتھ پٲٹھی فیل؟ ژےٚ کیٛاہ گوٚمُت؟ مےٚ نہٕ تَران فِکرِ، ژےٚ کیٛاہ کوٚرُتھ تیُتھ؟ ژےٚ کیٛاہ کوٚرُتھ؟ یہِ کیٛاہ دَپہِ؟ گۄڈٕ دَپہِ، ییٚلہِ وٕچھ نا رِزَلٹ، دَپہِ، "ہے، بہٕ چھَس فیل گوٚمُت۔" یا لیتہا کانت القاضیہ، کاش موت آ کے میرا کام تمام کر دے۔ کاش ملک الموت یی ہے، مےٚ نِیہِ سُہ زُوٕے کٔڑِتھ۔ کیٛازِ؟ أمِس چھِ پَتہ وۄنۍ کۭتیاہ مُصیٖبت چھِ یِنہٕ وٲلۍ۔ حالانکہِ موتٕچ سختی، أمۍ چھِ وٕچھمٕژ اَکہِ پھِرِ موتٕچ سختی۔ یہِ زَن سُہ، ییٚمِس یہِ موتٕچ سختی، والنازعات غرقا، پڑھ لو اس جملے کو، پڑھ لو۔ یِمن موتٕچ سختی آسہِ، سیکنڈن منٛز کُس مُصیٖبت چھِ یِوان، ہزاروں سال کی سختی کچھ بھی نہیں، سیکنڈ۔ اِنسانس چھُ دھوکہ لگان، اکھ اِنسان چھُ جُرمن منٛز، ہارٹ اٹیک، تو أمِس میلیو سہل موت، أکِس مِنٹس موٗد۔ اچھا، یہ تجھے پتہ ہے، أہٕنٛدِس روحس کُس طوفان ووٚتھ أکِس مِنٹس منٛز، 10,000 ؤرین لگہِ نہٕ اِنسانس تیُتھ سزا۔ یہ اللہ جانتے ہیں، کٔمۍ سُنٛد روح کَمہِ انداز چھُ۔ جسمٕکۍ تکلیٖف چھِ الگ، روحُک تکلیٖف کیٛاہ چھُ؟ یہِ چھُ پاسِبل اکھ اِنسان آسہِ مرنہٕ وِزِ 4 رٮ۪تن انتہٲیی دگہِ منٛز، وہ جسم کی بیماری ہے، سۄ چھَنہٕ موتٕچ سختی کینٛہہ۔ موتٕچ سختی کر چھِ؟ ییٚمہِ وقتہٕ روح کڑنہٕ۔ اَسہِ چھُنہٕ یہِ تہِ تران فِکرِ۔ أسۍ ییٚلہِ کانٛہہ چھِنہٕ وٕچھان واریاہَس کالَس بٮ۪مار، تۄہہِ اوس نیک، أمِس کیٛاہ گوٚو؟ أمِس کیٛاہ گوٚو؟ أمِس چھِ جسمس تکلیٖف، أمِس چھُنہٕ روحس تکلیٖف کینٛہہ۔ اگر یہِ نافرمان آسہِ، أمِس آسہِ تکلیٖف کتھ تیٚلہِ؟ جسمُک تکلیٖف چھُنہٕ معاملہٕ۔ یہِ چھِ زٕ چیٖز الگ الگ۔ بہرحال، یہِ گوٚو دوٗر کتھ۔ لیکن یہِ چھُ وٕنکیٚس بیٚیہِ اَمہِ ملک الموت چہِ سختی ہٕنٛز دَپان، مےٚ گوٚژھ یہِ یِہوٚے یِن، لیکن وۄنۍ گوٚژھُم نہٕ بہٕ تہِ گوٚژھُس نہٕ زِندٕ روزُن کینٛہہ۔ یا لیتہا کانت القاضیہ۔ اَمہِ پتہٕ أمِس تہِ دَپن یی، دوٚپمَس، "ژٕ کیٛازِ گٔیَکھ فیل ٲخٕر؟ ژٕ اوسُکھ ٹھیٖک اَسی سۭتۍ آسان، یہِ کیٛاہ دَپہِ؟ لم ادر ما حسابیہ۔" دوٚپمَس، "ہے واے، مےٚ حظ ٲسۍ وَنان سٲری، پَگاہ چھُے خۄدایَس برٛونٛہہ کَنہِ حِساب۔ بہٕ اوسُس دَپان، پَتہٕ وٕچھو۔" کیٛاہ اوس دَپان؟ وَلہٕ پَگاہ۔ وۄنۍ کیٛاہ کَرو، ییٚتہِ کَس چھِ نظر؟ کٕہٕنۍ نَے چھُنہٕ وٕچھان۔ اَتھ یوٗنیورسٹی منٛز نہ چھُ مولٕے ییٚتہِ، نہ چھُ بٲجانٕے، نہ چھُ ٹوٹھٕے ییٚتہِ، نہ چھُ ماسٹرٕے، نہ چھُ پۄپھٕ لالٕے، کٕہٕنۍ چھُ یی نہٕ ییٚتہِ۔ وَلہٕ وٕنکیٚس چھُنہٕ، اَصٕل بیٚیہِ چھُ ماحول، یہِ تہِ چھِ کَران یِہوٚے کوتٲہی، ہُہ تہِ چھِ کَران ہُہ تہِ۔ یِم چھِ مےٚ دَپان، "ژٕ تہِ کَر یہِ کوتٲہی، وَلہٕ ییٚلہِ یِم کَران تہٕ تیٚلہِ کَر۔" ہاں، آز معاشرہ ایسا ہے، آز چھُ معاشرٕ یُتھ۔ آز چھُ معاشرٕ یُتھ۔ چنانچہ بُرایی ہُنٛد تذکرٕ ہٮ۪کو نہٕ یَتھ جایہِ پٮ۪ٹھ کٔرِتھ کینٛہہ، ورنہ چھِ میٛانٮ۪ن کورٮ۪ن اَصٕل پٲٹھۍ پَتہ۔ آز چھِ اَکھ کوٗر بیٚکِس کورِ گۄنہَس کُن نِوان۔ اللہ کی قسم، صاف رپورٹس۔ اَکھ کوٗر یۄس بالکل پَنٕنۍ پاک زندگی، پاک دامنی ہٕنٛز یژھان چھِ گُزارٕنۍ، لیکن بیٛاکھ کوٗر چھِ تٔمِس دَپان، "آز نہ حظ چھُنہٕ یہِ چَلان، ژٕ تہِ کَرِ گۄناہ، کَرِ کٲنٛسہِ سۭتۍ نہٕ کَتھ، ژٕ کَرِ گۄناہ۔" أمِس بدنصیٖب کورِ چھُنہٕ یہِ تَران فِکرِ، بہٕ کُکُن چھِ اِنسان یہِ۔ من سن سنة حسنة فله أجرها وأجر من عمل بها۔ ییٚمۍ دُنیاہَس منٛز کانٛہہ رٕژر ترٛوو، اَکھ چھُس تَمہِ رٕژرُک ثواب پانَس، بیٚیہِ ییٖتۍ تہِ ہیٚچھنٲوِن پَتہٕ کوٚر تِمو سُہ رٕژر، تِمَن تمامَن ہُنٛد ثواب تہِ کٔمِس چھُ؟ ہُمَن تَرِ الگ الگ، لیکن أمِس تَرِ یِمَن تمامَن ہُنٛد۔ اور اَتھ برعکس، ومن سن سنة سيئة، ییٚمۍ کانٛہہ غلط طریٖقہٕ ہوو، پانہٕ گوٚو غلط طریٖقَس، اَکھ چھُس پانَس تَمیُک وبال، اور بیٚیہِ تمام تِمَن ہُنٛد وبال، ییٖژَن یہِ غلط لایِن ہٲوٕن۔ ییٖژ تِم تَتھ غلط وَتہِ پٮ۪ٹھ برباد گٔے، تِمَن تمام ہُنٛد گۄناہ تہٕ بربادی یی کٔمِس لیکھنہٕ؟ أمِس، ییٚمۍ یہِ لایِن ہٲو۔ یہِ چھُ اَصٕل پٲٹھۍ سونٛچُن۔ بہرحال، یہِ چیٖز، أمِس کیٛاہ دوٚپُکھ؟ دوٚپُس، ہے، ژےٚ کیٛاہ دوٚپمُت؟ بہٕ اوسُس دَپان، وَلہٕ وٕچھو وٕنۍ نا، مےٚ اوس حِسابُک اوسُم نہٕ زیادٕ تصوُر۔ نہ، نہ، یہِ کیمراہَن ہُنٛد روٗزُم نہٕ زیادٕ تصوُر کینٛہہ۔ اَوَے گٔیَم غفلت، وۄنۍ چھَس وٕچھان، آز بہٕ چھُس ناکام۔ چلو، گوٚو، یہِ گوٚو رِزَلٹ۔ اَمہِ پَتہٕ کیٛاہ گژھِ؟ رِزَلٹ گوٚو۔ وۄنۍ کیٛاہ گژھِ؟ نافرمانَن ہُنٛد چھُ تذکِر، ہے، یِم چھِ فیل، وۄنۍ کیٛاہ؟ اللہ پاک وَنہِ، خذوا، نہیں، اب چکھے گا، گۄڈٕنٮ۪تھ کیٛاہ وَنہِ تَتہِ؟ اللہ، ما أغنى عني مالية۔ ہوے، مےٚ کٔرِو یِم سٲری گۄناہ کٔرۍ مےٚ تَتہِ نوکری موٗجوٗب۔ بہٕ اوسُس پَران راتَس دۄہَس، گۄڈٕ گٔیَس پنجاب، گۄڈٕ گٔیَس ہور دہرادوٗن، گۄڈٕ گٔیَس بٮ۪نٛگلور، گۄڈٕ گٔیَس کوٚتامَتھ، گۄڈٕ گٔیَس گامہٕ نٮ۪بَر، گۄڈٕ گٔیَس مُلکہٕ نٮ۪بَر، کوٚتام۔ یہِ پَرنہٕ خٲطرٕ پوٚرُم یوٗت، پوٚرُم یوٗت، اور مےٚ کٔر پانہٕ نوکری حٲصِل۔ نوکری مطلب گوٚو پونٛسہٕ۔ بہٕ گٔیَس بٔڑِس عہدَس پٮ۪ٹھ کھڑا، یعنی مطلب پونٛسہٕ۔ یعنی مےٚ کوٚر یہِ سٲلِم تعلیٖم پونٛسہٕ حٲصِل کرنہٕ خٲطرٕ، لیکن نٮ۪ماز روزان نہٕ زندگی منٛز۔ نٮ۪مازن ہُنٛد اوسُم نہٕ خیالٕے، تِلاوت کیٛاہ گوٚیو، پردٕ کیٛاہ گوٚیو، أچھن ہُنٛد قابوٗ کیٛاہ گوٚیو، کچھ بھی نہیں۔ مالہٕ خٲطرٕ کوٚرُم۔ اچھا، وۄنۍ اوسُن واریاہ کمومُت، یہِ اوس خاندارس تہِ دِوان، یہِ اوس بٲیِس تہِ بٲگراوان، یہِ اوس شُرٮ۪ن بیٚورٮ۪ن تہِ۔ دَپان، وۄنۍ چھِ دَپان، اچھا، سُہ مال، وۄنۍ کیٛاہ گوٚو؟ تَتھ مالَس کُس نار لوٚگ؟ یہ قرآن کہہ رہا ہے، ما أغنى عني مالية۔ آج تو میرا مال میرے کچھ کام نہیں آیا۔ سُہ مال آو نہٕ آز ییٚتہِ بکار۔ ہاں۔ اور یہِ چھُ اِنسان اَمہِ موٗجوٗب کَرُن خۄدایَس ناراض۔ صرف پونٛسہٕ کَماوٕ ہا، ہۄپٲرۍ کَرٕ ہا، یہِ کَرٕ ہا، ہُہ کٲم کَرٕ ہا، پونٛسہٕ۔ نِماز نہیں، مرد تہِ تہٕ زَنہِ تہِ۔ اور یہِ چھُ اَمہِ کھۄتہٕ بوٚڑ اَکھ چیٖز آسان۔ بہٕ گوٚژھُس بٔڑِس عہدَس پٮ۪ٹھ۔ یہِ چھُ پونٛسہٕ کھۄتہٕ زیادٕ بوٚڑ چسکہٕ۔ کُس؟ عہدٕ، عہدٕ، عہدٕ۔ اچھا، وۄنۍ اوس کینٛژَن عہدٕ میلیومُت، ہاں؟ کٲنٛسہِ بٔڑِس عہدَس پٮ۪ٹھ ووتمُت، وۄنۍ کیٛاہ دَپہِ؟ هلك عني سلطانية، میرا عہدہ بھی برباد۔ نہ آم عہدَے بکار، نہ أنۍ ڈگری بکار، نہ أنۍ تِم پونٛسَے بکار، تنخواہٕے بکار۔ وۄنۍ چھِ یی وَنان، یَتھ کُس تاوَن پیوٚو، پیوٚو۔ یہِ چھُ وۄنۍ یی سونٛچان، یہِ اللہ پاکَن کوٚر ملکَن آلو، ملکو خذوه، رٔٹِو ہُن۔ رٔٹِو ہُن۔ تصور کر لے، یِم زَن مثلاً میٛٲنۍ یہِ کَتھ بوزان چھِ، میٛانہِ ہمشیر، میٛانہِ کورِ، تِم کٔرِن تصور کِس دُنیاہَس منٛز کُنہِ وِزِ گژھِ سونٛچُن اِنسان، أچھ ٹٔوِتھ سونٛچ کہِ زَن چھُ محشرُک مٲدان۔ سٲری چھِ حِسابَس منٛز، بہٕ تہِ چھَس حِساب دِنہٕ خٲطرٕ کھڑا۔ اَتہِ یِیو رِزَلٹ دِنہٕ کینٛژَن دٔچھِنۍ۔ سونٛچ، ییٚمہِ انداز مےٚ زندگی چھِ، بہٕ چھَسا پاس؟ بہٕ چھَسا؟ حضرت شیخ العالم رحمۃ اللہ چھِ أکِس جایہِ کلام نَتھ چھِ وَنان، فرماوان، نیکوکارن بیوٚن بیوٚن ژاران، نیکوکارن بیوٚن بیوٚن ژاران، تھر چھم لگہٕ مہ گۄناہ گارن سۭتۍ۔ ہاں؟ سونٛچُن گژھِ، ییٚلہِ مٲدان آسہِ بوٚڑ، اَتی کیٛاہ گژھِ وۄنۍ معاملہٕ؟ اگر مےٚ کھوورِس اَتھَس کیُتھ نامَے اعمال میلیو، مےٚ کیٛاہ بَنہِ پَتہٕ؟ ہے، پَتہٕ دَپہِ اللہ پاک، رٔٹِو نہٕ، پَتہٕ کٕم یِن مےٚ رَٹنہِ؟ تِم چھِنہٕ مِلٹری وٲلۍ، پُلسہٕ وٲلۍ کینٛہہ۔ تِم آسَن ملک، یِہٕنٛز شکل بَڑٕ خطرناک آسَن۔ آ، بس ییٚلہِ تصوُر اِنسان کَرِ، پَتہٕ سونٛچہِ کہِ اللہ پاک وَنہِ، اللہ تبارک یِمَن پٮ۪ٹھ، خذوه، یہ آخری بات ہے، خذوه، رٔٹِہُکھ، رٔٹِہُکھ یِم نافرمان، مرد ٲسۍتَن یا زَنہِ، رٔٹِو، پکڑ لو ان کو۔ خذوه فغلوه، یِمن ترٲیِو ہانکلہٕ، رزٕ ترٲیِو یِمن، رزٕ ترٲیِو یِمن، خصوٗصاً گردنٮ۪ن ترٲیوُکھ نٲلۍ۔ پتہٕ کیٛازِ حظ ترٲوُکھ رز؟ ثم الجحیم صلوه، اب پکڑ کے ان کو گھسیٹ کے کھکھرِ نیٖہُکھ، ترٲیہُکھ کوٚت؟ جہنم۔ آسان چھُنہٕ کینٛہہ۔ سُہ ہٲو نہٕ تٔمِس نوجوان لڑکس، أمِس کوٗر ٲس برونٛہہ کنہِ۔ خیال ووٚننس شیطانن، کر گۄناہ، یہِ چھُ چٲنِس کمرس منٛز، یہِ چھُ وٕنکیٚس مجبوٗر، یہِ ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ۔ تٔمۍ ووٚن پننِس پانس یی، دوٚپنس، گۄناہ کرکھ ژٕ پانہ ییٚتہِ، لیکن سزا چھُ یتھ پگاہ جہنم۔ ژٕ سونٛچ، ژٕ کِتھ پٲٹھۍ ہیٚککھ جہنم برداشت کٔرِتھ؟ لیکن نفس و شیطان گوس غٲلب، نہ ژٕ کر گۄناہ، پتہٕ بوزو ژٕ کر۔ أمۍ دوٚپ، ہے، پتہٕ کیٛاہ بوزو؟ ٹھٔہر، گۄڈٕ کرو پریکٹس ییٚتی۔ شمع اوسُس دزان برونٛہہ کنہِ، نہ ژٕ نہِ ییٚتٮ۪نس فی الحال یہِ گرمی، ییٚلہِ ژےٚ یہِ گژھی برداشت، پتہٕ بوزو ہُہ۔ ییٚمہِ ییٚلہِ یہِ شمہس پٮ۪ٹھ پنُن پان نیوٗ تیار کٔرِتھ، تیار کوٚرُن، یِتھ پٲٹھۍ تھوٚوُن، یہِ کۭتِس کالس دَرِ؟ وارٕ کھنٛڈس گژھُن، اوہ، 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 اوہ۔ ووٚنُس پانہ، وٕچھان چھُکھ، کُس تاوُن پیوٚو، یہِ چھُ معموٗلی گرمی، ییٚلہِ نہٕ یہِ چھُے برداشت۔ اے، اللہ تعالیٰ کہیں گے جہنم میں ڈال دو۔ اَمہِ پتہٕ، ثم في سلسلة ذرعها 70 ذراعا فاسلكوه۔ وۄنۍ أنِو ہانکل، اور یہِ چھِ ہانکل جہنمٕچ، اور سۄ چھِ 70 گز، جہنمٕکۍ 70 گز۔ ییٚتٮ۪ن زَن أکِس اِنسان سٕنٛز دَنٛدَن ہٕنٛز أڑٕج 21.5 کِلوٗمیٖٹر کوہِ اُحدَس برابر یی بَناونہٕ۔ یہِ 70 گز کۭژاہ بٔڑ آسہِ؟ اَمہِ پَتہٕ ووٚن، یعنی أمِس جہنمی سُنٛد یہِ جسم یی واریاہ بوٚڑ بَناونہٕ، بالہٕ کھۄتہٕ بوٚڑ۔ اللہ تعالیٰ وَنہِ وۄنۍ، أنِو حظ یہِ ہانکل، أنِو ہانکل، ملکو۔ ثم في سلسلة ذرعها 70 ذراعا فاسلكوه۔ وۄنۍ کیٛاہ کٔرِہوس؟ وۄنۍ سُیہُن، گٔنٛڈِہُن نہٕ کینٛہہ۔ کیٛاہ؟ سُوُن کِتھ پٲٹھۍ چھِ؟ یعنی اَکہِ لَرِ کَنہِ ترٛٲیہوس رَز، بیٚکہِ کٔرِہوس۔ پیٚٹھۍ ترٛٲوہُس، بٔنۍ کٔرِہُس۔ الفاظ ہٮ۪کہٕ نہٕ ؤنِتھ، کیٛازِ ہمشیر چھِ بوزن واجنہِ۔ تصور کٔرِو، اَکہِ بایہِ منٛز ترٛٲوِو، بیٚیہِ بایہِ منٛز کٔرِو۔ أتھۍ ووٚن قرآن پاکن بیٚکِس جایہِ، اللہ اکبر، کیٛاہ فرمووُکھ؟ یومئذ لا یعذب عذابہ احد۔ سُہ دۄہ آسہِ تیُتھ، ییٚمہِ دۄہ تَس ژٕ وٕچھکھ سزا ییٚلہِ خۄداے دی نا، ژےٚ آسٮ۪تھ نہٕ سۄ انٹراگیشن دُنیاہَس منٛز کُنی جایہِ وٕچھمٕژ۔ ژےٚ یِم تہِ شکلہٕ وٕچھکھ سزہٕچ، ولا یوثق وثاقہ احد، وہ باندھے گا ایسے، سُہ گنٛڈِ تِتھ پٲٹھۍ مُجرمَس، تیُتھ گنٛڈُن آسی نہٕ ژےٚ تصورَس منٛز وٕچھمُت۔ بہرحال، کَتھ کیٛاہ چھِ، بس یِژٕے کہِ ییٚتٮ۪ن یِم کورِ کامیاب، تِمَن میلہِ انعام۔ لیکن یہِ چھِ لۄکُٹ اَکھ پرٛیکٹِس۔ اَصٕل کامیٲبی کَتہِ چھِ؟ اَصٕل کامیٲبی چھِ تَتہِ۔ اَسہِ سونٛچُن سارنٕے، اَسہِ نوجوانَن، اَسہِ بایَن تہِ، اور یِمَن سانٮ۪ن ہمشیرَن تہِ، کہِ اَسہِ چھِ وۄنۍ پرٛیپریشن، یَتھ سۭتۍ سۭتۍ چھِ اَسہِ پرٛیپریشن کَرٕنۍ کَمچہِ کامیٲبی ہٕنٛز۔ اور ییٚتِچ کوٗر گٔژھ گژھٕنۍ نُمٲیِندٕ بٔنِتھ یونیورسٹی منٛز تہِ، کالجَس منٛز تہِ۔ اللہ کی قسم چھِ کورِ تیٖژاہ کٲم کران، کینٛہہ بٔچی، اِنسان چھُ رشکہٕ کران۔ مےٚ کوٚر پٔتمہِ پھِرِ تہِ عرض، کینٛہہ بٔچی چھِ تِم، یِمن جناب نبی اکرم صلی اللہ علیہ وسلم خوابس منٛز یِتھن مشورٕ چھِ دِوان، مشورٕ، مشورٕ۔ تِم تہِ چھِ کینٛہہ نیک صالح بٔچی۔ اور پتہٕ کیٛاہ چھِ، زندگی کٔژن دۄہن ہٕنٛز چھِ آسان؟ خوٗبصوٗرت زندگی چھِ دُنیاہس منٛز تہِ میلان۔ منتشر کینٛہہ کتھ کرن عرض۔ اللہ پاک کٔرِن اَسہِ سارنٕے مردن تہِ، سارنٕے یِمن ہمشیرن، یِم سٲنۍ یہِ کتھ بوزن، تِمن کٔرِن اللہ پاک اَسہِ سارنٕے عمل نصیٖب۔ وآخر دعوانا أن الحمد لله رب العالمين.